السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، تُہۍ چھِو سٲری ٹھیٖک؟ آز پرو أسۍ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز اکھ سبق۔ مگر اَمہِ برٛونٛہہ وَنہٕ بہٕ یہِ کَتھ کہِ میٲنۍ سٲری ویٖڈیو وٕچھنہٕ خٲطرٕ چھُ کَرٕنۍ یہِ چینل میٲنۍ سبسکرایب تہٕ اَمیُک بیل آیکن چھُ دباوُن۔ بیل آیکن سۭتۍ یِن سٲری ویٖڈیو، ہیٚکِو تُہۍ میٲنۍ وٕچھِتھ۔ تہٕ آز پرو أسۍ اکھ نوٚو سبق، یَتھ چھُ ناو سۄنزل۔ سۄنزل۔ ٹاٹھیو بچو، تۄہہِ چھُو پتہ سۄنزل کتھ چھِ ونان؟ سۄنزل چھِ، اتھ چھِ انگلش پٲٹھۍ ونان، انگریزی پٲٹھۍ ونان رینبو۔ أڑۍ چھِ ونان اتھ کٲشِر پٲٹھۍ رام رام بُدرٕنۍ دوٗنۍ۔ بچو، تۄہہِ آسیو وٕچھمٕژ سۄنزل۔ ؤلِو آز ونو بہٕ پوٗرٕ امِچ دٔلیٖل کہِ کِتھ پٲٹھۍ چھِ سۄنزل، سۄنزل کتھ چھِ ونان، یہِ رینبو بنان کِتھ پٲٹھۍ چھُ۔ تہٕ أسۍ پرو آز اتھ مُتعلق۔ گۄڈٕ پرو، یِم الفاظ چھِ اتھ گۄڈٕنیتھ دِتھ، تِم پرو۔ رٮ۪تہٕ کول، دوٚر، پرٛزٕم، فضا، کمان، گاش۔ رٮ۪تہٕ کول چھُو تۄہہِ پتہ، یتھ ونان چھِ موسمِ گرما۔ دوٚر گوٚو کانٛہہ سخت چیٖز۔ پرٛزٕم، پرٛزٕم گوٚو سُہ اکھ ٹرٛینگل شکلہِ ہُنٛد چھُ آسان کہِ یہِ، تہٕ یہِ چھُ شیٖشوٗ آسان، اَمہِ منٛز ییٚلہِ گاش پٮ۪وان چھُ، سُہ چھُ گژھان ستن رنگن منٛز، یعنی سُہ چھُ یِوان بٲگرن، تہٕ اتھ چھِ ونان پرٛزٕم۔ بیٚیہِ گوٚو فضا، فضا چھُو تۄہہِ پتہ، آسمانس تہٕ زٔمیٖنس درمیان یہِ خٲلی جاے، اتھ چھِ ونان فضا۔ کمان، کمان گوٚو یُس تیٖر ہیوٗ آسان چھُ تَتھ۔ گاش گوٚو لایٹ، یہِ چھُو تۄہہِ پَتہٕے۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پَران۔ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ ٹاٹھیو بچو، یَتھ سبقَس منٛز چھُ وَننہٕ یِوان، دَپان چھُ، یہِ ہسا اوس رٮ۪تہٕ کول، موسمِ گرما چھُ اوسمُت۔ ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ چھِ ٲسمٕتۍ کلاس روٗمَس منٛز سبق پَران۔ أتھۍ منٛز چھُ آسمانَس اوٚبُر کھوٚتمُت تہٕ سۭتۍ لوگُن روٗد۔ دۄیو گھنٹو پتہٕ کوٚرُن دوٚر، یعنی 2 گھنٹن اوس کنٹِنیو روٗد پٮ۪وان، تَمہِ پتہٕ کوٚرُن دوٚر۔ آفتاب درٛاو نوٚن۔ آسمانس پٮ۪ٹھ گٔے زیٖٹھ رنٛگدار کمانہٕ پٲدٕ۔ ییٚلہِ بچو آسمانس کُن وُچھ، اتہِ ٲس زیٖٹھ رنٛگدار کمان پٲدٕ ہِش گٔمٕژ۔ سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگدار کمان وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماسٹر جِیَن۔ ییٚلہِ ساروِیو شُرٮ۪و یہِ رنٛگدار کمان وٕچھ تہٕ پتہٕ ییٚلہِ کلاسس منٛز آے تہٕ ماسٹر جِیَن ووٚن یِمن، کیٛاہ ووٚنُکھ؟ اَسہِ چھُ آفتابُک گاش سفید بوزنہٕ یِوان۔ دوٚپُس، ٹاٹھیو بچو، تۄہہِ چھُوا پتہ کہِ یُس یہِ آفتابُک گاش چھُ، یہِ چھُ اَسہِ سفید بوزنہٕ یِوان۔ اما پوٚز، اَمہِ گاشُک یہِ سفید رنٛگ چھُ ستھ رنٛگ رلنہٕ سۭتۍ بنان۔ مگر تۄہہِ چھُوا پتہ اصلی کیٛاہ چھُ یہِ سفید رنٛگ؟ یہِ سفید رنٛگ چھُ، یِم چھِ اصلی ستھ رنٛگ۔ یِمو ستو رنٛگو سۭتۍ چھُ یہِ گاش بنیومُت۔ ماسٹر جِیَن ہوو اکھ لۄکُٹ ترٛےٚ شیٖشہٕ۔ ماسٹر جِیَن اوٚن اکھ ترٛےٚ شیٖشہٕ، سُہ تھووُن یِمن برٛونٛہہ کنہِ، یِتھ کٔنۍ، یعنی ٹرٛینگل ہیوٗ اوس سُہ۔ دارِ کِنۍ اوس آفتابُک گاش اژان، یعنی دارِ کِنۍ ترٛوو، تٔمۍ تھٲو دٲر یَلہٕ، تہٕ اَپٲرۍ اوس آفتابُک گاش اژان۔ ترٛےٚ شیٖشہٕ تھووُن گاشَس ٹھرِ، یعنی گاشَس سیوٚد تھووُن ترٛےٚ، یعنی اَمیُک آفتابُک گاش، آفتابٕچ لایٹ ٲس اَتھ ترٛےٚ شیٖشَس پٮ۪ٹھ پٮ۪وان۔ دوٚپُن، یہِ گوٚو پرٛزٕم۔ کیٛاہ ووٚنُن؟ دوٚپُن، یہِ ہسا گوٚو پرٛزٕم، اَتھ چھِ پرٛزٕم وَنان، ناو چھُ اَتھ پرٛزٕم۔ اَمہِ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشٕکۍ ستھ رنٛگ بوزنہٕ یِوان۔ ساروِیو شُرٮ۪و وٕچھ پرٛزٕم مٔنٛزۍ گاشٕکۍ ستھ رنٛگ۔ گوٚو گاش ییٚلہِ اَتھ پٮ۪ٹھ پیوٚو تہٕ أمۍ بٲگرٲے یِم یہِ گاش، بٲگرووُن ستن رنٛگن منٛز۔ تہٕ ساروِیو شُرٮ۪و وٕچھ اَمہِ پرٛزمہٕ مٔنٛزۍ گاشٕکۍ ستھ رنٛگ۔ ماسٹر جِیَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھُ فضاہَس منٛز رُدٕ قطرٕ موجوٗد روزان۔ أمۍ کٔر وۄنۍ وضاحت اَتھ کہِ أمۍ کٔر وضاحت اَتھ سۄنٛزلہِ ہٕنٛز۔ دوٚپُن، ییٚلہِ روٗد چھُ پٮ۪وان، کینٛہہ آبہٕ قطرٕ چھُ روزان فضاہَس منٛز موجوٗد۔ آفتابچہِ گاشہِ زٕژ چھِ یِمو رُدٕ پھِریو مٔنٛزۍ بۄن وسان۔ آفتابچہِ گاشہِ زٕژ چھِ پٮ۪وان یِمن رُدٕ پھِرٮ۪ن منٛز تہٕ یِم مٔنٛزۍ چھِ وسان بۄن۔ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ گوٚو، رُدٕ قطرٕ چھِ تَمہِ ساتہٕ پرٛزم بنان۔ زٕژ چھِ رُدٕ پھِریو مٔنٛزۍ گُزرن وِزِ ستن رنٛگن منٛز تقسیٖم۔ یُتھُے زٕژٕ، آفتابچہِ زٕژٕ، آفتابچہِ لایٹہِ ہٕنٛز زٕژ، آفتابچہِ روشنی ہٕنٛز زٕژ، گاشہِ زٕژٕ، یِمو رُدٕ قطرو مٔنٛزۍ گژھان چھِ پاس، یِم چھِ گژھان ستن رنٛگن منٛز تقسیٖم، بٲگرن یِوان۔ یِموٕے ستو رنٛگو سۭتۍ چھِ فضاہس منٛز زیٖٹھ کمان بنان۔ یِمو ستو رنٛگو سۭتۍ، گاشہِ چو ستو رنٛگو سۭتۍ، چوٗنٛکہِ آفتاب، یِم رُدٕ قطرٕ چھِ آسان اَتھ منٛز، اَمی سۭتۍ چھِ بنان اَتہِ اکھ زیٖٹھ کمان۔ أتھۍ چھِ وَنان سۄنٛزل، یا چھِس وَنان رام رام بُدرِنۍ دوٗنۍ تہِ۔ گوٚو، اَتھ چھِ وَنان سۄنٛزل، رام رام بُدرِنۍ دوٗنۍ، یا چھِ وَنان اَتھ اِنٛگلِش پٲٹھۍ رینبو۔ پَتھ کالہِ آسہٕ لۄکچہِ لۄکچہِ کورِ سۄنٛزل وٕچھِتھ بَڑِ بَڑِ آلو دِوان۔ پرٛٮ۪تھ کالہِ کیٛاہ چھِ آسان لۄکچہِ کورِ کَران؟ ییٚلہِ تِمو سۄنٛزل آسہٕ وٕچھان یا یہِ رینبو ٲسۍ وٕچھان، تِم آسہٕ وَنان، "رام رام بُدرِنۍ دوٗنۍ یے، رام رام بُدرِنۍ دوٗنۍ یے، سٮ۪س میٛٲنۍ نِتَن اوٗرۍ یے، وٮ۪س میٛٲنۍ اَنتَن یوٗرۍ یے۔" گوٚو، یہِ چھِ بٲتھ ٲسمٕتۍ تِم گٮ۪وان۔ بچو، وٕچھو أسۍ، یِم کٕم کٕم ستھ رنٛگ اَتھ منٛز چھِ۔ اکھ چھِ سۄنٛزلہِ ہٕنٛدۍ ستھ رنٛگ چھِ یِم، یعنی یُس رینبو چھُ، سۄنٛزل چھِ یا رم رم بُدرِنۍ دوٗن چھِ، اَتھ منٛز چھِ یِم یِم رنٛگ۔ نمبر 1 بُنفشی، دوٚیِم آسمٲنۍ رنٛگ، ترٛیٚیِم نیوٗل، ژوٗرِم سبٕز، پٲنٛژِم لیوٚدُر، شیٚیِم سنٛگتٔرۍ تہٕ سٔتِم وۄزُل۔ سٔتِم، اِنٛگلِش پٲٹھۍ چھُ اَتھ ژھوٚٹ فارمولا، تَتھ چھِ وَنان وِبگار۔ کیٛاہ چھِس وَنان؟ وِب، VIBGOYR۔ اَتھ گوٚو violet، indigo، brown، green، orange، yellow، red۔ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ سورُے سمجھ آمُت سۄنٛزلہِ ہٕنٛدۍ رنٛگ۔ آز پَرو أسۍ یُتُے۔ میٛٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو تہٕ تۄہہِ یِن سٲری میٛٲنۍ ویٖڈیو تہٕ تُہۍ سمجھِو اَصٕل پٲٹھۍ پرٛٮ۪تھ کانٛہہ لیسن۔ السلام علیکم۔